نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمد عبده ورسوله. ناظرين الكرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن پر مبنی یہ پروگرام چھ تہس خدمت مز اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کے اہتمام سے پیش ہوا کرنے تو آز کل سے پڑھان سورہ المومنون تو آز انشاء اللہ تعالیٰ اگر اللہ تعالیٰ سن یژھن پڑھو تو پتہ کرو سمجھن کوشش سورہ المومنون اردہ مس پار مجھ سورہ المومنون آیت نمبر ارستھ 78 پہ بروٹھ کن 78 اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو ست یس نہایت مہربان ساروی کھت بوڑ رحم کرن وول وہو الذی بیچ سوئی یعنی اللہ تعالیٰ ان شأ لکم السمع ان زن بنے تون کن ول ابسار بے اشت ول افدہ بے دل قدیلم ما تشکرون مگر اے انسانو کم چھو تی تم سن شکر ادا کرن بل وہو الذی بیچ سوئی ذات سوئی اللہ تعالیٰ زرعکم فی الارض یم زن تھی پھلین یت زمین مز و الیہ تحشرون تم پتہ یو تھی تم سی کن واپس جمع تہ کرن وہو الذی بیچ سوئی اللہ تعالیٰ یحیی زن تھی زندگی دیوان و یمیت تم پتہ موت تہ تم سن سی اختیارس مز اللیل و نہار بیچ رات تو دو بدلنک نظام تہ تم سی اختیارس مز افلا تعقل کیا ام پتہ چھنا تو عقل کام ہوان بل قالو مگر ام پتہ یم ونان یعنی منکر مشرک ملحد ونان مثل ما قال الاول تمے کت یم زن یمن بروٹ پتہ وت لکہ ون مس کت قالو کیا ونان آئندہ متنا کیا یل اس مرو و کن نہ تو رابا تمہ پتہ آسو اس میچ بنیمت و ازامہ بی اڑجہ کھنگر آئی نہ لما اوسون کیا اسم و پتہ بی زندہ کرن بی تلن لقد و ادنا یقین ام سی وعدہ آمت کرن نہ ہن و آبا نا من حاضا من قبل یتھے وعدہ اس بروٹ سان آبا سٹ آمت ون تو کرن ان حاضا اللہ اساتر الاولین پتہ ونان یہ چھن کہین یم گئی پرانی وقت پاچا کت یم گئی افسانہ صدق اللہ العظیم بل آیتن دمو بی ایک پریش نظر سورہ المومنون آیت نمبر 78 بسم اللہ الرحمن الرحیم وہو الذی بیچ سوئی ذات اللہ تعالی چھس ان شأ لکم السمع یم زن تو دتنا بنون تند کت کان تند ول ابسار بی اچ ول افیدہ بی دل قلیل ما تشکرون یم نعمت دن پتہ چھو کمی تو تم سن شکر ادا کر وہو الذی بیچ سوئی اللہ تعالی ذرا اکم یم زن پھلین تھی اے انسان فی الحال یت زمین مز و الیہ تحشرون ام پتہ یو تھی آخر تم سی کن بی جمع کر وہو الذی بیچ سوئی یو یہ زن زندگی دن وول تو و یمیت موت تہ سوئی دیوان و لہ اختلاف اللیل و نہار بیچ تم سی اختیارس مز رات تو دہ تبدیل سپدن کی نظام افلا تعقلون کیا چھنا ام پتہ تی عقل کرم ہوان بل قالو بلکہ امی باوجود چھم اور ونان مثل ما قال الاولن تی یہ پتمو آباو یما پتمو پتکن ونمو تی تمہیں کا تیم تی ونان قالو کیا چھ ونان ایزا متنا کیا یلا اس مرو و کنا ترابا تم پتہ سوس مرس بنیمت و ایزامہ بے اڑجے یاد آئینا لما اوسون کیا اسم بے تلن یا زندہ کرن تم پتہ ون تکبر سان یا ٹھٹ کران کران ون لقد وہ ادنا نحن و آبانا حاضا من قبل یہ واضح اس سیت آمد کرن اس بروٹ سان آبا و اجداد سیت ام بروٹ ان حاضا الا اساتیر الاولین یم چھ صرف افسانہ یم گئی کت یمن نوز باللہ کا حقیقت چھ تو یہ من آیات معنی اس کرو کوشش ہم آیات سمجھن گو انسانس یاد پہ انسان تو سوچ یم زن نعمت عطا یم کتا حیرت انگیز نعمت یم زن اللہ تعالی عطا کرم سہ بہو لذی سوچ سزاد ان شاء اللہ کم سما سم گو کن یعنی سماعت قوت سماعت آڈیٹری سسٹم
Vel absara üç, vision. The system of our vision is zaten vel afide be dil. Dil gezan, dil matlab Kur'an-ı matlab dil matlab dil dimag. Sochne samjhne salahiyat as thavan vel organ yat mein dil te shamil chhe te insan te dimag te shamil te Kur'an chhe afide hona ya qulub ya qalb istemal karan te yim niyamat te chhe Kur'an chhe transport kar gor yani agar is pucho ab matlab kya ho Ago, yem çünkü niyamet tatmış kaşak. İşte mis tren fikir, yem yüzden yem olmazı, günü çizdiniz mahrum az. Mal ölçünün gaş aslında kaskiyin. Ya kanın samat aslında, en pot emis kuç tren fikir niyamet ki ağabey. Mager yemenin niyameti mayasar çi, tim maş kadar. Kadar çi ağam tor insanı sıva kuni niyamet iç, kuni çiz iç. Yelden su niyamet temisi çiğen neyi. Ya yem niyametin su, kuni vajakin mahrum az sabdi umudu. تمی چھ حدیثن بیان آمد کرن کہ حضرت صلی اللہ علیہ وسلم فرمو اے مہنے امت یو خیال کرو بیمار گسن برونٹی کرو صحت یہ بھی ہن تلی فائدہ تے تمی احسان مند بنی تنگ دس تے برونٹی کرو دولت اس مال کا جس تے جن آمد چھ یہ تے تندرستی اس قدر کرے بیمار گسن بر گرز میں یعنی انسان کے قدر ان تم سچ نہیں سچ تے میسر اسن ییٚمہِ ساتہٕ محروٗم سپدان چھُ سُہ تَمہِ ساتہٕ تٔمِس احساس گژھان مگر سُہ احساس محروٗمی چھُ یُس نہٕ تٔمِس کانٛہہ فٲیدٕ دی خۄدا دِیِن اللہ تعالیٰ رٔچھِن کٲنٛسہِ گژھِ بیٖنٲیی ختم اگر بیٖنٲیی ہِنٛدۍ چھِنہٕ معموٗلی تکلیٖف آسان یِمَن دَوا پھیرِ سۭتۍ یا معموٗلی سٔرجِری سۭتۍ یا کانٛہہ کَمپلِکیٹٕڈ سٔرجِری تہِ آسہِ اَمہِ سۭتۍ ٹھیٖک گٔے تِم تہِ چھِ تٔتھۍ آسان مگر کانٛہہ أچھَن ہٕنٛز بٮ۪مٲرۍ تہِ یَتھ منٛز آپٹِک نٔروٕے آسہِ اِنوالو تَمہِ طٔریٖقہٕ یَتھ یُس زَن اِریپریبٕل آسہِ تَتھ چھِ ڈاکٹر تہِ وَنان اَتھ تَنہِ تِمَن کینٛہہ سارے وۄنۍ چھِ أکِس أچھِ ژےٚ پرٛابلِم ژٕ بَچاوٕنۍ دٔیِم ژٕ کَرُن دٔیِم أچھَس فِکِر ہُہ أچھ مٔشراو ژٕ تَتھ کیٛاہ دٔلیٖل چھِ تہٕ دیٹٕس گون دیٹٕس فِنِشڈ بَس آوُکھ اللہ تعالیٰ چھَنہٕ دۄشوٕنۍ أچھَن تہِ ہیٚکِتھ مَسلہٕ یا کَنَن اَمہِ ساتہٕ چھِ قدٕر یِوان تَمہِ ساتہٕ اِنسان سونٛچہِ یِتھ منٛز تِمو فرمو احمد صلی اللہ علیہ وسلم زِ بٕڈٕ گژھنہٕ برونٛٹھ کٔرِو جوٲنی ہُنٛد نعمتُک شُکُر ادا یعنی بٔڑِتھ چھُ اَکھ ییٚمہِ ساتہٕ بٮ۪مار گوٚو تکلیٖفَس منٛز آسہِ بُجرٕ چھِ عُمرِ منٛز پَتہٕ گَرِ بِہِتھ چھُ اَتھ چھِ نٮ۪برٕ کِنۍ بانٛگ اَذان تہِ گژھان اَمہِ پَتہٕ وٕچھان چھِ کَتھٕ کانٛہہ لُکھ چھِ نیران اورٕ یور اَمہِ ساتہٕ چھِ طرفان ہاے خۄدایا مےٚ تہِ آسہِ ہٮ۪کَتھ بٕتھِ ہا نیران نٮ۪ماز کَمَس کَم دِمہٕ ہا نٮ۪مازِ سۭتۍ تہِ مگر یِہوے شخص ییٚمہِ ساتہٕ جوٲنی منٛز صحت منٛدی منٛز آسہِ تَمہِ ساتہٕ چھُنہٕ بانٛگ زَنہٕ بوٗزٕے کانٛہہ نیک کَم آس تہٕ اَمہِ ساتہٕ چھُنہٕ تٔمِس تَمیُک خیال روزان یِتھَے پٲٹھۍ کانٛہہ شخص تنٛگ دٔستی منٛز مُبتلا اَمہِ پَتہٕ أمِس کانٛہہ حاجت منٛز دِوان مےٚ کٔر تَتھ مَدَتھ بہٕ چھُس گَرِ اَمہِ پَتہٕ اگر أمِس اَثر تہِ گوٚو یہِ چھُ سونٛچان دوٚپمَس اگر مےٚ اَمہِ پَتہٕ سونٛچہِ کاش مےٚ آسَن پونٛسہٕ بہٕ کَرٕ ہا أمِس مَدَتھ تَمہِ ساتہٕ تِمَن کَرٕ تِکیٛازِ محروٗم چھُنہ گوٚمُت مگر ییٚمہِ ساتہٕ آسان چھُس نیک تہٕ رُت چھُ سُہ یُس آسنہٕ وقتہٕ تہِ خۄداے سُنٛد شُکُر گُزار آسہِ اگر تٔمِس اِمتِحان تہٕ آزمٲیشَن چھیٖن نہٕ دیو سُہ چھُ تَمہِ ساتہٕ آسان خۄداے سُنٛدُے بنٛد اَمچہِ مِثال چھِ دُنیاہَس منٛز وٕچھان معموٗلی کانٛہہ چھُ بوٚڑ آفِسَر یہِ چھُ سیٖٹہِ پٮ۪ٹھ بِہِتھ پَتہٕ ییٚمہِ ساتہٕ یہِ رِٹایر گژھان چھُ پَتہٕ آسان گَرِ بِہِتھ تہٕ تَمہِ پَتہٕ اگر اورٕ یورٕ گژھِ یِم کالہٕ تہٕ أمِس سلیوٗٹ آسَن دِوان تہٕ اگر یہِ پنٛنِس سۭتۍ اَفسَرَس منٛز دۄیہِ وٕہٕرۍ ژورِ وٕہٕرۍ گژھِ أمِس چَپرٕ ٲسِتھ چھِ پَنُن تعارُف کَرُن تہِ چھِ مےٚ پَنٕنیو چشمو وٕچھُن بٔڑۍ آفِسَر اَمہِ پَتہٕ وَنان بہٕ حظ اوسُس اَصلی رینٛک ٲسۍ مےٚ اَتھ حظ أژھِ منٛز تہٕ تٔمِس تِمَن تہِ اورٕ سَلام کَرٕنۍ اَمہِ ساتہٕ چھُ سونٛچان ییٚمہِ ساتہٕ یہِ وٕچھان چھُ کانٛہہ غریٖب أمِس دَپان نوکری اوس لاگُن یا مَدَتھ اوس کَرُن دَپان ہاے اَفسوس ییٚمہِ ساتہٕ بہٕ اوسُس کُرسی پٮ۪ٹھ بِہِتھ تَمہِ ساتہٕ آسہِ ہے مےٚ مَدَتھ کینٛہہ کوٚرمُت کٲنٛسہِ جٲیِز مَدَتھ غلط مَدَتھ نہٕ رُت صحیح مَدَتھ تہٕ گوٚو یہِ قۄران شریٖف چھُ وَنان ییٚمہِ ساتہٕ تُہۍ نعمت میسر آسنو تَمہِ ساتہٕ زٲنِو أمِس قدٕر پَگاہ یِن تِم تۄہہِ چھیٖننہٕ یِوان چھِ أکِس اِنسانَس بُجرَس منٛز یا کُنہِ مُصیٖبت وقتہٕ کُنہِ اِمتِحان تہِ آزمٲیِتھ تَمہِ ساتہٕ چھےٚ قدٕر یِوان مگر سۄ قدٕر مہ دِی کانٛہہ فٲیدٕ تہٕ نعمتَن کیٛاہ چھُ شُکُر کَرُن تَمہِ یِم یُس نعمت دِنہٕ وول اوس تَمہِ سۭتۍ شُکُر ادا کَرُن تہٕ قۄران شریٖف چھُ تی وَنان وَہُ وَلدی سُہ چھُ سۄ زات اَن شاخُم سَما وَلبسار یِم زَن تۄہہِ عطا کَرنو سماعت تہِ بَسارت تہِ یعنی کَنَن ہُنٛد بوزُن تہِ أچھَن ہُنٛد وٕچھُن تہِ وَلہٕ اَفِدا بیٚیہِ دِل تہٕ دٮ۪مٲغی صلٲحیت مگر اَفسوٗس کٔلیٖل مَت اَسہِ کوٚرُن اے اِنسانو اے مُنکِرو اے خۄداے سٕنٛز عظمت عظمتَس قۄدرَتَس اِنکار کَرَن والیو رِسالتَس نبوتَس خۄداے سٕنٛز کَلامُک
کلام ٹھُکراونہٕ والیو تُہۍ چھُو کَمٕے اَمیُک شُکُر کَم مطلب گوٚو تۄہہِ منٛز چھِ کَمٕے یِم زَن یہِ پٔتۍ شُکُر کَران چھِ تِمَے گٔے مومِن تِمَے گٔے رٕتۍ تِمَے گٔے نیک کَم گوٚو یہِ تہِ آ تھوڑا بہت کَران شُکُر مگر یِتھ منٛز پَزِ ہے شُکُر کَرُن تِتھ منٛز چھُنہٕ شُکُر کَران کینٛہہ تہِ دۄشوَے معنی ہٮ۪کَن ٲسِتھ تہٕ اَمہِ پَتہٕ دوٚیِم چیٖز چھُ اَتھ گوٚو یِم سونٛچَن یِم نعمتہٕ کیٛاہ چھِ اگر أسۍ بوزان چھِ کَنو یہِ کِتھ پٲٹھۍ چھِ أسۍ بوزان یہِ چھُنہ نعمت قۄران صٲبَن دیُت اِشارٕ تحقیٖق چھِنہ اَسہِ کَران ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کَن یُس یہِ کِژھ سِسٹَم اَکھ چھُ اِنسان سُنٛد زَن باہمی مربوٗط سِسٹَم چھُ اَتھ منٛز چھِ أچھ چھِ بَزار أچھ چھِ ییٚتِنَس کَن چھِ ییٚتِنَس یِمَن چھُنہٕ اَسہِ باسان ظٲہِر کَنٮ۪کشَن کٕہٕنۍ دِل چھُ ییٚتِنَس دٮ۪ماغ چھُ ییٚتِنَس مگر چھِ یِم سٲری اِکوَٹہٕ یہِ چھُ اَکھ تیُتھ مربوٗط نِظام قۄران شریٖف اَتھ پٮ۪ٹھ کٔرۍ تو گوٚو یہِ چھا یہِ گژھِ آسُن پانَے بَنیومُت سورُے مِثال کَرٕ بہٕ یِتھ پٲٹھۍ بارَس تۄہہِ أسۍ وٕچھان وٕنۍکٮ۪نَس اَکھ شخص چھُ أکِس کَس تٔمِس وَتہِ سَمکھان یہِ چھُ أمِس کَران اَسَلامُ علیکُم أمۍ ووٚن اَسَلامُ علیکُم یہِ ووٚن زیوِ أمۍ اَسَلامُ علیکُم اورٕ چھُ وَنان وعلیکُم السلام تُہۍ چھُو حظ ٹھیٖک پٲٹھۍ اہن حظ بہٕ چھُس وارٕ یہِ چھُ اَسہِ باسان سُپونٹینیَس اگر اَتھ پٮ۪ٹھ غور کَرو اَتھ منٛز چھِ یِم ترٛیشوَے چیٖز اِنوالو اَتھ منٛز چھِ تُہُنٛد کَن تہِ اِنوالو أچھ تہِ اِنوالو دٮ۪ماغ برٛین تہِ چھُ اِنوالو تِکیٛازِ گۄڈنٮ۪تھ کِتھ پٲٹھۍ مگر تیوٗتاہ تیز تیوٗتاہ فاسٹ سِسٹَم چھُ اَسہِ چھُنہٕ یہِ فِکرِ تَران یہِ کِتھ پٲٹھۍ چھُ گژھان یَتھ سُہ گوٚو مِثال دِمہٕ یِتھ منٛز ییٚمہِ ساتہٕ أسۍ وٕچھون کانٛہہ شخص چھُ بُزرٕگ چھُ زیُٹھ مےٚ چھُ یورَے سَلام کٔر گوٚو یِم أچھو وُچھ چھِ شخص أچھو ییٚمہِ ساتہٕ یہِ چھُ وٕنۍکٮ۪س اَسہِ اٮ۪سٹیبلِش گوٚمُت وٕچھان تہِ تجرُبہٕ تہِ چھُ یہِ چھُ ساینٹِفِکلی اٮ۪سٹیبلِش گوٚمُت أچھو وُچھ یعنی أچھو بَنے اِمیج بیٚیہِ چھُ بیٛاکھ اَتھ گۄڈٕ یاد تھاوُن أچھو سۭتۍ چھُنہٕ کانٛہہ وٕچھان أچھ ہِنٛز کٲم چھِ صرف اَکھ کیمرا یِتھ پٲٹھۍ کیمرا چھُنا فوٹو تُلان کیمراہَس منٛز پَتہ مےٚ کیٛاہ وُچھ بٔلکہِ کیمراہَس پَتہٕ یُس اِنسان آسہِ سُہ چھُ وٕچھان یہِ کیٛاہ چھُ یہِ کُس چھُ تہٕ یہِ کَتِنَس چھُس نہٕ تِتھَے پٲٹھۍ أچھ ہِنٛز پُزِشَن چھِ اَکھ کیمرٕچ أچھو سۭتۍ چھُنہٕ اِنسان وٕچھان وٕچھان چھُ دٮ۪ماغ سۭتۍ أچھ ہِنٛز کٲم چھِ ییٚمہِ ساتہٕ یہِ شخص مےٚ وَتہِ وٕچھ پَنُن زیُٹھ یا کانٛہہ بُزرٕگ یا کانٛہہ أمۍ سٕنٛز اِمیج بَنے میٛٲنِس لٮ۪نزَس پٮ۪ٹھ لٮ۪نٕز سۭتۍ کَتہِ اَمہِ پَتہٕ چھُ لٮ۪نٕز فوکَس کَران یہِ اِمیج أمِس شخصہٕ سٕنٛز وٕچھِو تُہۍ کوتاہ کَمپلِکیٹ چھُ اَسہِ وَن تُہۍ چھُو اَسَلامُ علیکُم وعلیکُم السلام تُہۍ چھُو حظ وارٕ پٲٹھۍ اہن حظ بہٕ چھُس وارٕ پٲٹھۍ یہِ کِتھ پٲٹھۍ چھُ قۄران صٲبُن اَتھ پٮ۪ٹھ کٔرِو غور یہِ کاڈِنیشنٕچ سِسٹَم کیٛاہ چھِ کہِ أمِس اِنسان سٕنٛز اِمیج اَتہِ پٮ۪ٹھ وٲژ ریز یِم پے کَتھ پٮ۪ٹھ یِمَنَس لٮ۪نزَس پٮ۪ٹھ لٮ۪نزَس پٮ۪ٹھ أمۍ کوٚر فوکَس لٮ۪نٕز چھِ یَتھ أنٛدرِ اِمیج دِوان دٔرۍ واتناوان کَتھ أنٛدرِمِس میکیوٗلا یُس زَن یا رٮ۪ٹِنا أنٛدرِ چھُ اِنَر موسٹ لِیَر تَتھ پٮ۪ٹھ چھُ بَنان أمِس شخص سُنٛد تصویٖر تصویٖر مگر أمِس چھَنہٕ پَتہٕ أچھ مےٚ کُس وٕچھ أچھ چھَنہٕ وٕچھان اَمہِ پَتہٕ أتِنَس سۭتۍ أتھۍ رٮ۪ٹِنَس سۭتۍ أنٛدرِ کہِ اَکھ یہِ چھُ کَران کوٗشِش سِمپلِفاے کَرنہٕ خٲطرٕ نَتہٕ چھُ بَڑٕ کَمپلِکیٹِڈ یِم زَن آفتھلمالجِسٹ آسان یہِ کَتھ بوزان تِم آسان شاید میٛانہِ یِمَن کَتھَن پٮ۪ٹھ آسٲنی مگر بہٕ سِمپٕل فارمَس منٛز چھُس بہٕ وَنان تۄہہِ کہِ یُتھُے اَتھ رٮ۪ٹِنَس پٮ۪ٹھ بَنے اَمِچ اِمیج لٮ۪نزٕ کہِ سۭتۍ أتھۍ اِمیج أتھۍ رٮ۪ٹِنَسٕے نِش چھُ أنٛدٕرۍ کِنۍ اَکھ رَگ نٔرٕو یَتھ زَن وَنان چھِ آپٹِک نٔرٕو یہِ چھِ تصویٖر گژھان چینٛج اَمہِ ساتہٕ اٮ۪لٮ۪کٹرٛو میگنٹِک ویوَن منٛز یہِ اَمہِ رَگہِ ہِنٛدۍ ذٔریعہٕ تصویٖر واتان یوٚتنَس ہیوٚر کُن یَتھ زَن وَنان چھِ آپٹِک کِیاز منٛز زٕ آپٹِک نٔرٕو چھِ زٕ أچھ چھِ تِم چھِ کرٛاس کَران دٮ۪ماغُک اَکھ خاص حِصہٕ ییٚتہِ نَس زَن یہِ تصویٖر رٮ۪ٹِنَس بَنے پٮ۪ٹھ چھِ بَنان یہِ تَلُک پٮ۪ٹھ ییٚتہِ نَس بَنان سیوٚد اِمیج گوٚو أمِس اِنسان سٕنٛز اِمیج بَنے دٮ۪ماغَس منٛز أمۍ پہچُن دٮ۪ماغ چھُ پہچانان أمِس چھُ یہِ فَلٲنۍ ییٚمہِ ساتہٕ أمۍ وٕچھ یہِ دٮ۪ماغ چھُ سوزان مٮ۪سیج لیرِنٛگسَس لیرِنٛگٕس یُس ساوُنٛڈ بۄکٕس یَتھ أسۍ وَنان چھِ ییٚتہِ تصویٖر بَنان چھِ آواز تیار گژھان چھِ لیرِنٛگٕس وَنان چھِ یہِ چھُ یہِ فَلٲنۍ أمِس کَر سَلام علیکُم بیٚیہِ پِرٛژھ ژٕ چھُکھ وارٕ پٲٹھی ژٕ چھُکھ خۄش پٲٹھی لیرِنٛگٕس چھِ وایبریٹ کَران لیرِنٛگٕس چھِ اَتھ وَنان ساوُنٛڈ بۄکٕس اَتھ وَنان چھِ ییٚتہِ آسان لوکَل تیوٗتاہ زانٛچ یا ڈاے یا کوتاہ آسہِ اَتھ ڈایمٮ۪نشَن تیُتُے اَتھ چھِ أنٛدرٕ آسان تارٕ یَتھ منٛز سیتار آسہِ نہ تارٕ آسان تِم زٲوۍ چھِ تِمَے تارٕ تِمَے چھِ وَزان یہِ لیرِنٛگٕس چھِ آواز دِوان زیوِ کُن واتناوان زیوِ وَنان ژٕ کَر حرکَت وۄنۍ تہٕ اَمہِ پَتہٕ چھُکھ کَران اَسَلامُ علیکُم یہِ کوتاہ سِسٹَم آسہِ سٲری اَتھ منٛز اَتھ منٛز آو تَمہِ پَتہٕ ییٚمہِ ساتہٕ أمۍ بوٗز یہِ سَلام أمۍ سٕنٛز سَلام ییٚمہِ ساتہٕ مےٚ کوٚر اَسَلامُ علیکُم حظ أمِس آیہِ سَلام یہِ وٲژ کوٚت أمِس آواز کَنَن منٛز ہَوٲز گٔے وایبریشَن تہِ کَن وایبریشَن أمۍ مےٚ کوٚر سَلام یہِ وٲژ أمۍ سٕنٛدۍ کَنَن یہِ چھُ اٮ۪کٕسٹٔرنَل اِیَر ییٚمِچ کٲم چھَنہٕ کِہیٖنۍ
پِنا چھِ اَتھ وَنان سِوایہِ اَتھ یِتھ پٲٹھۍ یہِ آواز یوٗتاہ بَڑِ یا لۄتہِ کَرٕ حظ اَتھ چھِ بَنان تِمَے ویوٕز یَتھ منٛز ای سی جی وٕچھان چھِ ای سی جی فٕلیکٹ یَتھ منٛز رِکھ کھسان ای سی جی تِتھَے پٲٹھۍ ووت یوٚتنَس یہِ چھُ اَتھ آواز دِوان دَکہٕ اَندَر کُن ساوُنٛڈ ویوٕز یِم چھِ واتان کَنکِس أنٛدرِمِس حِصَس اَتہِ چھُ ڈرٛم یعنی اَکھ ڈول یُس زَن ٹھَک ٹھَک وَزان چھُ اَمہِ سۭتۍ تَتھ أنٛدرٕ کِنۍ چھِ کاکلِیا تَتھ چھِ پَتہٕ آپٹِک سوری آڈِٹری نٔو اَتھ سۭتۍ تہٕ یہِ ییٚمہِ ساتہٕ یہِ آواز آیہِ اَتھ ڈرٛمَس یہِ چھُ ڈرٛم اَمی مُطٲبِق وَزان یِژھ آواز آیہِ لَٹہِ آیہِ یا بَڑِ آیہِ تَمی مُطٲبِق وایبریشن کَران اَمہِ پَتہٕ چھِ یہِ آواز گژھان اٮ۪لیکٹرٛو میگنیٹِک ویوَن منٛز تبدیٖل سۄ چھِ واتناوان اَتھ اَمہِ آپٹِک آلفیکٹِو نٔرٕو چھِ اَتھ واتناوان دٮ۪ماغَس تانۍ تہٕ دٮ۪ماغَن بوٗز اَسَلامُ علیکُم مےٚ أمۍ کٔر مےٚ سَلام تہٕ اورٕ چھُ یہِ دٮ۪ماغُک حِصہٕ شےٚ واپَس میسیج کَران لیرِنٛگسَس زیوِ بغٲر ژٕ وَن أمِس وعلیکُم السلام یہِ کۭژاہ کَمپٕلیٖٹ اَتھ اگر سانہِ حِساب بوٗزِو اَتھ گژھِ لَگُن گٲنٛٹہٕ اَسَلامُ علیکُم پَتہٕ گژھِ پیٛارٕ أسۍ یہِ کَرووس أمۍ سٕنٛز کَنَس اِمیج کاکلِیا کَرو ڈرٛم کَروایزیو آپٹِک نٔرٕو یہِ آلفیکٹِو نٔرٕو کِتھ پٲٹھۍ گٔے اٮ۪لیکٹرٛو میگنیٹِک ویجو کِتھ پٲٹھۍ ووٚنُس ییٚتٮ۪ن پَتہٕ کِتھ پٲٹھۍ سوزٕ أمۍ شیٚچھ لیرِنٛگسَس ژٕ کَتھ سۭتۍ گٮ۪وان تٔمۍ کِتھ پٲٹھۍ بَنٲو جواب اَتھ تٔمۍ کِتھ پٲٹھۍ دِژ زیوِ حرکَت اَمہِ پَتہٕ کِتھ پٲٹھۍ بَنے آواز یِم کِتھ پٲٹھۍ واژٕ لَہرٕ یِم وَسُم یہِ کوٗتاہ سِسٹَم چھُ یہِ کیٛاہ بَٹ اِٹ ہیپنٕز اِن اَ فرٛیکشَن آف اَ سیکَنٛڈ أکِس سیکَنٛڈ کِس شُرٲہمِس حِصَس منٛز چھُ سورُے گژھان 1/16 پاٹ آف کوٚت حالانٛکہِ سورُے اِنسان سُنٛد وجوٗد چھُ اَتھ سۭتۍ اِنوالو بہٕ چھُس تۄہہِ سۭتۍ کَتھ کَران اَمہِ پَتہٕ زَن آسہِ ییٚتہِ نَس کینٛہہ ہیٖٹر گَرم چیٖز ہیٖٹر یا کانٛگٕر یا کانٛہہ کَتھ کَران کَران اَتھ مےٚ پیوٚو اَتھ یَپٲرۍ بہٕ چھُس یَکدَم اَتھ تھوٚتَن مےٚ دوٚد اَتھ یہِ کوٗتاہ فاسٹ چھُ یِمَن یہِ مہ چھُ اَتھٕ چھُنہٕ دَزان اَمیُک یہِ چھُ دٮ۪ماغ اَمِچ اِنفارمیشَن اَتھ ترٛوو اَتھ دٮ۪ماغ پٮ۪ٹھ چھِ نٲوز وۄتھان سارنٕے یِم وۄتھان ییٚمہِ ساتہٕ یہِ توٚتَس منٛز ترٛوو مےٚ تُرِم یا کانٛہہ چیٖز گوٚو یہِ نٲو چھِ اِنفارمیشَن دِوان دٮ۪ماغَس ہے أمۍ حظ وولنَے اَتھٕ یا دوٚدُے سُہ بیٛاکھ میسیج اورٕ یِوان فوراً مےٚ یا یِمَن نٔرٕن اَتھ تُل تھوٚد نہ دَزَکھ بہٕ چھُس اَتھ تُلان سٮ۪کَنٛڈَن اَتھ منٛز سٮ۪کَنٛڈ چھِ لَگان اَسہِ چھُ باسان ذرا اَتھ کانٛگرِ منٛز پیوٚو اَتھٕ مےٚ تُل تھوٚد اَتھٕ کِہیٖنۍ یہِ کوٗتاہ سِسٹَم چھُ یہِ ووٚن تہٕ سِمپٕل قۄران شریٖف چھُ یِمَن پٮ۪ٹھ کٔرِو غور یہِ أچھَن ہٕنٛز بیٖنایہِ کَنَن ہٕنٛز سماعت دِلٕچ دَڑکَن تہٕ دِلَس چھُ اَکھ جُز گوٚو دِل وٮ۪نٹرِکٕل آرٹِکٕل بٕلَڈ سٔرکُلیشَن یہِ چھِ کٲم دٮ۪ماغٕچ کٲم گژھِ سونٛچُن سٹور تھاوُن ہر کانٛہہ چیٖز زونُن مینِپُلیٹ کَرُن اَمہِ پَتہٕ کیلکُلیٹ کَرُن اَمہِ پَتہٕ پرٛاپَر سٹوریج تھاوُن یاداش تھاوُن یِم سٲری یِم کۭژاہ عظیٖم نعمتہٕ چھِ أسۍ چھِ وٕچھان مگر غور چھِنہٕ کَران قۄران شریٖف چھُ وَنان حُوَلَزی بیٚیہِ چھِ سۄے ذات چھِ اَنشاک لَکھمُت سَما یہِ دیُتمُت اَکہِ معموٗلی اَکھ بِلکُل سُپَرفِشَل تصوُر اَمیُک زِ قۄران شریٖفٕچ کانٛہہ کَتھ کانٛہہ آیَت کانٛہہ لفظ چھُنہٕ نِیُن فار گرٛانٹِڈ کینٛہہ تہِ قۄران شریٖف چھِ دِوان اِشارٕ تَمی چھُس بہٕ تۄہہِ وَنان اِن قۄران شریٖف کہِ نُزوٗلُک یُس زَن بَڑٕ مقصدَن منٛز اَکھ مقصد چھُ سُہ چھُ اِنسٲنی ذہن اٮ۪کٹِویٹ کَرُن اٮ۪کٹِویٹ کَرُن یِنہٕ فار گرٛانٹِڈ أچھ ؤٹِتھ ناولہِ ہِنٛدۍ پٲٹھۍ قۄران شریٖف پَرُن یِتھ پٲٹھۍ ناول پَتہٕ پٮ۪وان تٔمۍ سۭتۍ نیٚنٛدٕر پَتہٕ گژھان صُبحَس ہُشار تَمی چھُ قۄران شریٖف ڈۄکھ دِتھ پَرُن چھُنہٕ جایز ییٚلہِ بہٕ تھاوَس پَنُن ڈۄکھا دِتھ چھُس بہٕ قۄران شریٖف أچھ ؤٹِتھ پَرٕنۍ قۄران شریٖف چھُ پَرُن ایلٲٹ اِنسان گژھِ آسُن بیدار أچھ گژھن آسٕنۍ یَلہٕ کَن گژھن آسٕنۍ بِلکُل کھڑا دٮ۪ماغ گژھِ آسُن بِلکُل ہُشیار اَمہِ پَتہٕ اَکھ اَکھ لفظ پوٚر یہِ گژھِ دٮ۪ماغ اٮ۪کٹِویٹ گژھُن سَما کیٛاہ گوٚو اَفسار کیٛاہ گوٚو اَفیٖدا گوٚو یِم کِتھ پٲٹھۍ چھِ کٲم کَران أمِس دَڑکَن کیٛاہ چھِ نٔو کیٛاہ چھِ آرٹِسٹ کیٛاہ کٲم کِتھ پٲٹھۍ چھِ کَران ییٚمہِ ساتہٕ یہِ جذبہٕ یہِ احساس آسہِ یہِ گہرٲیی آسہِ ضروٗری آسہِ لٲزمہِ طور تٔمِس تَرِ فِکرِ سُہ وَنہِ تٔمۍ سٕنٛز زیٚوِ تیٚلہِ بے اِختیار سُبحانہ کما خلق تحاظا باطِلا اے رۄبہٕ ژےٚ چھُتھ نہٕ کانٛہہ چیٖز ہنٛگ تہٕ منٛگ بَنومُت بے مطلب میکسِمَم اَتھ چھُ پٔرفیکشَن اَتھ پٔرفیکٹ سِسٹَمَس گژھِ آسُن پٮ۪ٹھٕ اَکھ پٔرفیکٹ بَناوَن وول چَلاوَن وول وٕچھان چھِ اِنسانَس جِسمَس اَکھ معموٗلی چیٖز کِتھ پٲٹھۍ کٲم کَران اگر اِنسانَس سورُے ٹھیٖک آسہِ مطلب تُہۍ عرض یِتھ پٲٹھۍ کَرو اَتھٕ تہِ چھِ کھۄر تہِ چھِ سٲری چیٖز برابر چھِ مگر اَتھ آسَن یِم صرف آسَن یِم جویِنٛٹ آسَن یَتھ أسۍ وَنان ایلبو جویِنٛٹ یا زنٛگَن زنٛگ نی جویِنٛٹ زَن کوٚٹھ یِمَن منٛز چھِ جویِنٛٹ آسَن نہٕ کِہیٖنۍ نَرِ چھِ برابر یا وۄنۍ پَتہٕ أمِس اِنسان کیٛاہ یہِ کیٛاہ ہیٚکہِ کٔرِتھ حالانٛکہِ یِمَن جویِنٛٹَن آرگَن چھِ برابر اَمہِ پَتہٕ جویِنٛٹ تہِ آسَن یِم مگر أسۍ چھِنہٕ أنٛگجَن ہِنٛدۍ گَنٛڈ یَتھ نہٕ أسۍ اہمیتٕے دِوان چھِ یِم گَنٛڈ آسَن تیٚلہِ کیٛاہ کَرِ اِنسان أچھ آسَن مگر اوٚش آسہِ أچھ منٛز پٲدٕ گژھان کہِ حالانٛکہِ اوٚش کیٛاہ چھَکھ
اسہِ ما چھِ یَتھ قدمہِ اوٚش یہِ کوٗتاہ اٮ۪سٮ۪نشَل چھُ ٹیٲرٕس خٲطرٕ یہِ تَرِ تۄہہِ تٔمِس نِش فِکرِس ٹیر نِش مَرٕ کیٚنٛہہ بیٚیہِ تکلیٖف چھُ کٲنٛسہِ اِنسانَس تہِ تٔمِس چھِ یِم زَن ٹیر گلینڈٕس آسان چھِ یِم چھِنہٕ کٲم کَران پرٛاپَرلی اوٚش چھُنہٕ اَمہِ پَتہٕ گژھِ تِمَن پرٛژھُن تِمَن کیٛاہ چھِ دوس اِسترا باسان تِمَن کِتھ پٲٹھۍ تِم چھِ آسان کَک دِوان ہے مےٚ حظ چھِ أچھَن منٛز شک مےٚ حظ چھِ خبر کیٛاہ گوٚمُت بے قرار تِکیٛازِ ٹیر گلینڈٕس چھِنہٕ برابر کٲم کَران تٔمِس کِہیٖنۍ حالانٛکہِ چھُ معموٗلی یہِ دَپان ٲس تہِ آسہِ برابر یُس زَن اَمہِ ساتہٕ أسۍ کَتھ کَرو یا کھٮ۪ن چٮ۪ن شروٗع کَرو ٲسَس منٛز تہِ وَنان یہِ آب یَتھ أسۍ وَنان چھِ اُردوَس منٛز لاب اِنٛگلِش منٛز وَنان سیلیوا سیل یِم چھِ سیلوری گلینڈٕس یَپٲرۍ یَپٲرۍ یِم چھِ آب اگر یہِ آسہِ نہٕ کٕہٕنۍ نہ ہیٚکہِ اِنسان کھٮ۪تھ کیٚنٛہہ نہ ہیٚکہِ ہَضم گٔژھِتھ کِہیٖنۍ یہِ کِتھ پٲٹھۍ تَمیُک تصوُر یِتھ پٲٹھۍ وۄنۍ اگر سونٛچو سُہ آنچار لفظٕے یوت وَنہٕ بہٕ تۄہہِ وٕنہِ آسہِ آنچار لفظ وَنان ٲس اَسہِ تۄہہِ تہِ بوزَن والٮ۪ن آسہِ آب آمُت ٲسَس منٛز تِکیٛازِ یہِ چھُ ییٚمہِ ساتہٕ وۄنۍ بَتہٕ مٔلۍ أسۍ تُلو اَتھَس منٛزٕے وۄنۍ چھُ بَتہٕ مٔلۍ آسان ییٚتنَسٕے ایٚکٹِویٹ چھُ آسان گوٚمُت ٲس یہِ ماوُتھ کیوِٹی تہٕ سیلوری گلینڈٕس یِم چھِ آب خٲرِج کَران یُس زَن ضروٗری چھِ یہِ چھُ بحثیتہِ یُس آب سٲنِس غذہَس نَرم تہِ بَناوان تہٕ اَمہِ پَتہٕ اَتھ منٛز چھِ اَتہِ پٮ۪ٹھ چھِ ڈایجَسشَن تہِ شروٗع گژھان اَتھ منٛز چھِ آسان کیٚنٛہہ تِم بِلکُل کَم اٮ۪نزایم یِم زَن ڈایجَسشَنَس منٛز اِبتِدٲیی کامہِ ہِنٛدۍ کَران چھِ تہٕ بَتَس نَرم بَناوان چھِ آب رَنان یہِ اگر ییٚمِس یہِ آسہِ ییٚمِس زَن یِم سیلوری گلینڈٕس آسَن خراب گٔمٕژ سُہ ہیٚکہِ تُہۍ ہیٚکِو سٔرجَنَس یا فِزِشَنَس پِرٛژھِتھ تِمَن ہُنٛد حال کیٛاہ چھُ یُس اَسہِ پَتہٕ ہیٚچھِن یہِ کیٛاہ چھُ اَکھ اِنسان کوٗتاہ تقریٖباً 800-900 ایم ایل چھُ أکِس اِنسانَس دۄہَس نیران ٲس منٛز یہِ لاب یُس أسۍ اَتھِ یِوان چھُ گوٚو یُس 60 ؤرۍ یَن یا 70 ؤرۍ یَن زِنٛدٕ روٗد تۄہہِ چھو پَتہٕ ٲس منٛز کوتاہ چھُ لاب یہِ سلیوا گژھان خٲرِش تُہۍ گٔژھِو ہُران کیلکُلیشَن کٔرِو وۄنۍ کَمپیوٗٹر تُلِو تُہۍ یا کیلکُلیٹر تقریٖباً 23,000 لیٖٹر چھُ أکِس اِنسان سٕنٛز ٲسَس منٛز تَیار کَران تَمہِ مطلب گوٚو یِم فایِو سٹار ہوٹلَن منٛز آسان چھِ اَسہِ سُومِنٛگ پوٗل زٕ سُومِنٛگ پوٗلَن بٔرِتھ تَمہِ آب سۭتۍ یُس اَکھ اِنسان پنٛنہِ زِندگی منٛز ٲس منٛز سیلوا نیران چھُ مگر اَسہِ چھَنہٕ اَمِچ قدر اَسہِ چھُنہٕ پَتہٕے تہِ کیٛاہ گوٚو یہِ کِتھ پٲٹھۍ یہِ چھا ہنٛگتہٕ منٛگہٕ یہِ چھا ہنٛگتہٕ منٛگہٕ بَنیومُت اِنسان بَنیومُت پانَے بَتہٕ تہِ بَنیومُت پانَے بَتہٕ میوٗٹھ تُلُن تہٕ سیلوا تہِ درٛاو پانَے وٕنہِ ٲس منٛز ترٛاوان تہِ دانہٕ تہِ پانَے یِم دانہٕ تہِ بَنیمٕتۍ پانَے یِم چَپہٕ چَپ تہِ کَران پانَے یہِ زیو تہِ ہِلناوان بَتَس اورٕ یورٕ دِوان یہِ تہِ پانَے اَمہِ پَتہٕ بۄن کُن دِوان اٮ۪س اٮ۪ف ایٚکٕس پَل سیٚٹِنٛگ بۄن یہِ چھُ والان أمِس پانَے میٛادٕ تہِ حرکت گیسٹرٛک تہٕ بایِل یُس تہٕ باقٕے حرکت میٛادَس منٛز گرٛٹِک پٲٹھۍ پِہان اَتھ آب بَناوان وٕنہِ آسان پَنٕنۍ سُمال اِنٹرٛسٹِن آسان تَیار أسۍ کِتھ پٲٹھۍ کَرو ایبزارب بٕلَڈ سِٹرٛیٖم منٛز کِتھ پٲٹھۍ ترٛاوان کِتھ پٲٹھۍ کَرو سٔرکُلیٹ اگر اَتھ منٛز کیٚنٛہہ ناصاف چیٖز ہارمفُل چیٖز سُہ کِتھ پٲٹھۍ کَڑو بۄکھ وۄچھ کَڑان فِلٹرٛیشنہٕ سۭتۍ سُہ یوٗریا یوٗرِک ایسِڈ ایٚکسٮ۪س باقٕے تہٕ یِہوٚے واتہِ اَسہِ شِشنٲرِس منٛز لنٛگسَن منٛز یورٕ آسہِ اَسہِ ہوا چھُ یِم کِتھ پٲٹھۍ کَران آکسیٖجنیٹ یَتھ کاربن ڈاے آکسایڈ کَرنَس خٲرِج اَسہِ چھُنہٕ پَتہٕ یہِ چھُ وٕنکٮ۪س تُہٕنٛدِس باڈی منٛز تہِ گژھان میٛانہِ باڈی منٛز اَسہِ چھَنہٕ پَتہٕے قۄرآن شریٖف مطلب یِمَن تَمِچ قۄرآن شریٖف کُنہِ ساتہٕ سماعتٕچ کُنہِ ساتہٕ بصارتٕچ کُنہِ ساتہٕ دِلٕچ کُنہِ ساتہٕ دٮ۪ماغٕچ مِثال دِوان کُنہِ ساتہٕ تُہٕنٛدِ غذہٕچ مِثال غذا کِتھ پٲٹھۍ دیُتمُت تۄہہِ تۄہہِ کہِ تُہۍ کٔرِو سونٛچ غور قۄرآن شریٖفُک مقصوٗد مطلبٕے چھُ تدبُر تفکُر تعقُل تہٕ تعلُم وَہُو الدی سوچِو سُہ ذات اَن شاء اللہ سما یِم زَن تۄہہِ عطا کٔرِنۍ دِتنو بَنٲیِن تُہٕنٛدِ خٲطرٕ سماعت وَلہٕ اَفسَر بصارت چشمَن ہُنٛد گاش وَلہٕ اَفیٖدہ دِل دٮ۪ماغ مگر کٔلیٖلا ماتَس کوٚرُن کَمٕے چھُو تُہۍ تَمہِ پَتہٕ تہِ شُکُر ادا کَران وَہُو الدی وۄنۍ چھُس بہٕ کَٹ شاٹ کَران نَتہٕ چھُنہٕ یوٗتاہ ایٖزی تیوٗتاہ سہل أکِس مِنٹَس منٛز 10 مِنٹَن 15 مِنٹَن منٛز یِم حقایق بیان کٔرِنۍ یہِ چھُ اَکھ سَبجَکٹ سٮ۪ٹھاہ ؤسیع سَبجَکٹ یہِ ہیٚکہِ اَکھ صحیح میڈِکَل پرٛوفیشنَل یا اَکھ بَیالجِسٹ اَمِچ اہمیت سَمجِتھ وَہُو الدی بیٚیہِ چھُ سۄے ذات اللہ تعالیٰ ذرا کُم فِلحال یِم زَن تُہۍ زٔمیٖن منٛز پھٲلٲینو یہِ چھُنہٕ حٲرت انٛگیز عمل یعنی اَکھ اِنسان اَکھ وَن میل وَن فیٖمیل اَمہِ پَتہٕ بہٕ چھُس سونٛچان پنٛجاب کُنہِ ساتہٕ خیال کَران یہِ چھُ فینٹسی یہِ چھُنہٕ قابل عمل چھُ پنٛجاب آسان مگر غور فِکر کُنہِ ساتہٕ پَتہٕ دِوان مےٚ نظر اگر اللہ تعالیٰ آدمَس وٕنکٮ۪س تُلہِ سُہ وٕچھِ پَتہٕ تٔمِس پیٚیہِ یاد ییٚلہِ کُنی زٔنۍ ٲسۍ آدَم تہٕ مےٚ ٲس زَنانَس سۭتۍ پَتہٕ ٲسۍ أسۍ بِہِتھ کَتھ مُلکَس منٛز کَتھ ریگِستانَس منٛز تٔمِس ووٚنُن یِم چھِ سٲری چٲنۍ یِم گٔے نیٚچِو یِم گٔے کورِ سُہ کیٛاہ سونٛچہِ یہِ چھُنہ تَتی پٮ۪ٹھ بَنیومُت سورُے انداز کٔرِو تُہۍ میٖلِیَن بیٖلِیَن ٹرٛلِیَن منٛز کِتھ پٲٹھۍ ہاو اِز اِٹ اِٹ اِز ہیپنِنٛگ اِٹ اِز کَمہِ طٔریٖقہٕ
وَلَقَدْ خَلَقْنَاكُمْ مِنْ سُلَالَةٍ مِنْ تِينٍ ثُمَّ جَعَلْنَاهُ نُطْفَةً فِي قَرَارٍ مَكِينٍ. أَمْ پَتہٕ تِتھ مَرحَلہٕ کِنۍ گُزرِتھ پٔرفیکشَن اَکھ وٕچھان چھُو تُہۍ کانٛہہ بُزرگا چھُ آسان ییٚمِس کُنہِ ساتہٕ چھِ آسان تِتھ ٹی وی یَن پٮ۪ٹھ وٕچھان یا باقٕے سوشَل میٖڈیاہَس پٮ۪ٹھ کانٛہہ شخصا چھُ أمِس عُمر خۄدایَن دِژمٕژ زیادٕ 100 ؤری یا 100 وٕچھ رِیَر کیسِز 100 100 130 اَمہِ پَتہٕ ہاوان تٔمۍ سٕنٛز جَنریشَنٕز تہِ بٕڈٕز چھِ آسان بِہِتھ اَمہِ پَتہٕ چھِ أمِس دوٚیِم جَنریشَن اولاد تہِ 100 وُہُر آسہِ تٔمِس کوٚت أمِس 100 وُہ آسہِ تٔمۍ سٕنٛز نیٚچوٗ 100 تٔمِس 100 تٔمِس 100 وُہُر دوٚیِم جَنریشَن بَچہِ تٔمِس 50 وُہُر تٔمۍ سٕنٛدۍ بَچہِ پَتہٕ تِمَن پَنُن بَچہِ أکِس میل فیٖمیلَس پٮ۪ٹھ کۭتیاہ چھِ أمِس آسان لُکہٕ 100 2 0 آسان أمِس أنٛدۍ أنٛدۍ سٲمٕتۍ یہِ گٔے یِم گٔے شُرۍ ہُم گٔے زُرۍ ہُم گٔے زُرٮ۪ن زُرۍ یِم گٔے ہاو دِس پرٛاسٮ۪س یہِ کِتھ پٲٹھۍ یہِ کِتھ پٲٹھۍ پھٲلان یہِ کیُتھ عمل یہِ چھا پانہٕ یہِ چھا ہنٛگ تہٕ منٛگَے کہِ اِنسان سٕنٛز میل بَنیو سُپٲرم یہِ چھا بہٕ ہنٛگ تہٕ منٛگَے اٮ۪کسِڈٮ۪نٛٹ یِتھ پٲٹھۍ مےٚ تۄہہِ بار بار ووٚنُو سارنٕے سٮ۪لَن منٛز گژھان مایٹوٹِک ڈِوِجَن 36 کرٛومُت آمُت 36 روزان مگر یِہوٚے بٕلَڈ واتان أکِس خاص جایہِ ٹٮ۪سٹیٖزَن منٛز تَتہِ بَناو زیرَم سٮ۪لٕز تَتہِ گژھان زٕ ٹُکرٕ تَتہِ وۄتھان 30 کرٛوموزوم روزان أکِس اوٚوریَن منٛز وۄتھان زَنان خواتیٖن فیٖمیلَن منٛز تَتہِ بَنان 30 تِکیٛازِ 30 گژھان رَلنہِ آفٹَر فٔٹِلایزیشَن تَتہِ گژھِ 46 کرٛوموزوم اِنسان گژھِ بَنُن یہِ کیُتھ عملہ یہِ کیُتھ یہِ چھا سورُے بَے اٮ۪کسِڈٮ۪نٛٹ یُس نہ وَنان خۄدا سُہ کُس حظ خۄدا سُہ کٔمۍ وٕچھ خۄدا کَتہِ کیُتھ تہٕ قۄران شریٖف سُنٛد غور کٔرِو سُہ چھُ سُہ ہُوَلدی سۄ چھِ سۄ زیادٕ ذرا اَکُم فِلحال یِم زَن تُہۍ زٔمیٖن منٛز پھٲلٲینو کِتھ پٲٹھۍ پھٲلٲینو سُہ چھُو تُہۍ وٕچھان اَکھ وقت ییٚلہِ تٔمِس تۄہہِ پھٲلاوٕنۍ تُہۍ وۄنۍ ییٚلہِ تُہۍ شُرُن تَمہِ پَتہٕ تۄہہِ أکسٕے تٔمۍسٕے کُن بیٚیہِ جمع تہِ گژھُن اَکہِ وقتہٕ ییٚلہِ سُہ محثر کِس مٲدانَس پٮ۪ٹھ آز 1000 ؤری برونٛٹھ یِم گٔے تِم حظ آنوکھ أسۍ اَسہِ چھِنہٕ 100 ؤری برونٛٹھ تہِ پَتہ سٲنۍ آبا اجداد کَم ٲسۍ تِم اگر آز زِندٕ گژھن أسۍ پہچانوکھ نہ پہچانَن تِم اَسہِ آدم سٕنٛدِ وقتہٕ پٮ۪ٹھ تَتھ قیامتَس کِس دۄہَس تانۍ کۭتیاہ تِمَن کُس پہچانہِ اللہ خۄدایَس بغٲر سٲری یِن اِکوَٹ جمع کَرٕنۍ تَمہِ چھِ اَسہِ وَنان تَتھ میدانہِ محشر محشرُک مطلب کیٛاہ گوٚو محشر مطلب گوٚو گرٛیٹ اٮ۪سَمبلی لفظی معنی گوٚو گرٛیٹ اٮ۪سَمبلی ویل آل پیٖپٕل ہیوٗمَن بیٖنٛگٕس وِل بی اٮ۪سَمبٕلڈ تَمِچ تَتھ وَنان میدانہِ محشر محشر گیدرِنٛگ دَ گرٛیٹٮ۪سٹ گیدرِنٛگ سُے کٔرۍ سُہ جمع اَمہِ پَتہٕ حِساب کیٛاہ ہُہ وَلدی سۄ چھِ سۄ زیادٕ یُہ یی یُس زَن زِندگی دِوان چھُ تِم پٔرۍ أسۍ پَتھ کُنُے مَرحلہٕ کِتھ منٛز زِندگی دِوان آن لِوِنٛگ تھِنٛگٕس نان لِوِنٛگ تھِنٛگٕس جویِن گژھان یِم زَن ہر وقتہٕ سٮ۪لہٕ بَنان چھِ سٮ۪لہٕ کَمہِ تہِ چھِ بَنیمژٕ یِمنٕے مادنیت کیلشَم سَلفَر فاسفورَس پوٹیشَم آیوڈیٖن آیرَن یا برٛومیَم تہٕ یِمَے چیٖز باقٕے یِم زَن چھِ یِم چھِ سٲری نان لِوِنٛگ تھِنٛگٕس یِمو منٛز کَتھ چھِنہٕ کانٛہہ زِنٛدٕ چیٖز یِمَے چھِ أکِس رَلان پانہٕ اَتہِ بَنان سٮ۪ل سٮ۪ل چھِ بیسِک یوٗنِٹ آف لایف ہر وقتہٕ نان لِوِنٛگ پٮ۪ٹھ لِوِنٛگ بَنان لِوِنٛگ پٮ۪ٹھ نان لِوِنٛگ مُسلسل عمل ڈِجَنریشَن رِجَنریشَن اَکھ مُسلسل پرٛاسٮ۪س بَچہِ سٕنٛدِ پیدٲیشہِ پٮ۪ٹھ برابر موت کِس وقتَس تامَتھ زِندگی دِوان کینٛہہ زَن اِنسان ییٚلہِ نہٕ کِہیٖنۍ اوس ییٚلہِ چھٔکرِتھ تہٕ بِکھرِتھ اوس تَمہِ پَتہٕ ووت ماجہِ ہِنٛدِس شِکمَس منٛز یہِ چھُ دوٚیِم چھُنہٕ گۄڈنیُک مَرحلہٕ سُہ دوٚیِم مَرحلہٕ اَمہِ پَتہٕ کٕمَن مَرحلہٕ کِنۍ گُزران قۄران شریٖف چھُ اَتھ پٮ۪ٹھ کَر تہٕ غور یہِ مَتھ نہٕ تہٕ فار گرٛانٹِڈ اَتھ ہٮ۪کہٕ نہٕ بہٕ وضاحت کٔرِتھ تِکیٛازِ یہِ چھُ اَسہِ کینٛہہ دۄہ برونٛٹھٕے گۄڈٕ سورہ حَجَس منٛز تَمہِ پَتہٕ ییٚتہِ سورہ المومِنَس منٛز أمِس وضاحت گٔمٕژ کِتھ منٛز سُہ وَہُ لدی یُہ یی سُے چھُ سُہ زِندگی دِوان چھُ کٕمَن مَرحلو کِنۍ گُزرِتھ چھِ زِندگی دِوان وۄنۍ یِم ییٚتہِ تَمہِ پَتہٕ کِتھ پٲٹھۍ تٔمۍ سٕنٛدِس اِختِیارَس موت تہِ وَلہُک تِلاف لَرِ وَنہار بیٚیہِ تٔمۍ سٕنٛدِسٕے اِختِیارَس منٛز چھُ دۄہ تہٕ راتھ تبدیٖل سَپدٕنۍ گوٚو قۄران شریٖف چھُ وَنان ژٕ سونٛچ ژٕ صُبحَس وۄتھان چھُکھ گاشَس آو تِمو گوٚو شام تِمو گٔے اَنہِ گَرِ تِمَن کھٮ۪مو بَتہٕ تِمَن چھُ شۄنٛگُن یہِ چھا سُہ کھیوٚن تہٕ شۄنٛگنُے یوت زِندگی قۄران شریٖف چھُ وَنان بار بار ذِکِر کَران دۄہ تہٕ راتھ تبدیٖل گژھ اِن فِکتہِ لافہِ لَلہِ وَنار لایا تہِ لیکھا مےٚ یاخِلُن یہِ نہ چھُ وَنہِ یُتُے دۄہ تہٕ راتھ صُبح ہوتی ہے شام ہوتی ہے زِندگی یوٚہ تَمام ہوتی ہے یہِ مَتھ یہِ فار گرٛانٹِڈ بٔلکہِ سوٗنٛچِو اِن فی خلقہِ سماعت وَلَد وقتہٕ لافہِ لَلہِ وَنار لایا تہِ لیکھا مےٚ یاخِلُن کہِ دۄہ تہٕ راتھ تبدیٖل سَپدنَس پٮ۪ٹھ کٔرِو غور تہٕ وٕچھِو اللہ تعالیٰ سٕنٛز عظمت تہٕ قۄدرَت چھِ کۭژاہ نِشٲنی یِن تۄہہِ اَتہِ یہِ دۄہ تہٕ راتھ بَنان چھُ کِتھ پٲٹھۍ چھُ یہِ حظ چھُ پٔتمو 4,00,000,000 تہٕ 60,00,000,000 ؤرِیو پٮ۪ٹھ یُس زَن زٔمیٖنٕچ ایج چھِ تَنہٕ پٮ۪ٹھ مُسلسل ٹایم ٹیبلہٕ مُطابِق نِظام الاوقات پٔرفیکٹ نِظام یہِ کِتھ بَنن کہِ آفتاب یُس زَن زٔمیٖن بَنیو أمۍ زٔمیٖن ہِنٛز یِتھ پٲٹھۍ کَتھ أسۍ کَران پنٛنِسٕے محورَس پٮ۪ٹھ سُپیٖڈ 1,00,000 کِلوٗمیٖٹَر پٔر آر اَمہِ پَتہٕ أمِس کِتھ پٲٹھۍ دۄہ تہٕ راتھ بَنان پٔرفیکٹ ٹایمِنٛگ مُطابِق یَتھ نہٕ کَتھ تَگہِ یور اَکہِ اٮ۪ٹامِک سٮ۪کَنڈٕچ ڈِفرَنٕس گژھان چھِ تہٕ اَتھ وٕچھتہٕ سُے چھُ سُہ یِم زَن تۄہہِ زِندگی دِژ موت تہِ چھُ سُہ دِوان
تٔمۍ سٕنٛز اختیار سُنٛد دۄہ تہٕ راتھ تبدیٖل گٔژھ. اگر نہٕ دۄہ تہٕ راتھ بَنہِ ہے آسہِ ہے تیٚلہِ گژھِ ہے نہٕ فوٹو سِنتھِسِز, فوٹو سِنتھِسِز گژھِ ہے نہٕ, لایٹ ڈارک رِیکشَن ہٮ۪کَن نہٕ گٔژھِتھ, یُس غذا بَنہِ ہے نہٕ, کُلۍ بَنن نہٕ, توٚمُل تہٕ کٕنٕک بَنہِ ہے نہٕ, نہ بَنہِ ہے کانٛہہ سبزی, نہ مٮ۪وٕ تہٕ کانٛہہ پھل. ییٚلہِ نہٕ یِم چیٖز ٲسۍ تہٕ نہ بَنن کیٚمۍ کرٛیٖلے نہٕ حیوانٕے, تہٕ اِنسان سُنٛد اوس نہٕ کُنہِ وجوٗدٕے. یہِ سورُے کَنیکٹِڈ وِد دَ کرٛیشن آف ہیوٗمَن بیٖنٛگٕس, تِکیٛازِ اِنسان چھُ سُپریٖم پار, سُپریٖم تہٕ اشرف المخلوقات, کریٖم آف کرٛیشَن. قۄران شریٖف چھُ وَنان افلا تاکرون, کیٛاہ اَمہِ پَتہٕ چھُسو تُہۍ عقلہِ کٲم ہٮ۪وان. وۄنۍ کَتہِ کَرٕ بہٕ تۄہہِ ایٚکٕسپٕلین دۄہ ترٛےٚ, تہٕ سُہ چھِ اَسہِ وضاحت گٔمٕژ ییٚمہِ ساتہٕ أسۍ البکرٕچ آیت نمبر 164 پٔرمٕژ, تَمہِ ساتہٕ چھِ مےٚ وضاحت کٔرمٕژ دۄہ ترٛےٚ تبدیٖل سَپدُن کُس حیرت انٛگیز عمل چھُ. اِنشاء اللہ اگر بٕتھِ الگ مضموٗنا تَمہِ ساتہٕ کَرٕ بہٕ بیٚیہِ بیان. تَمہِ وِزِ وَنان قۄران شریٖف افلا أتۍنَسٕے وقتہِ لافہِ لَلہِ وَن وَلہ تِلافہِ لَلہِ وَنان افلا تاکرون, تۄہہِ گوٚمُت کیٛاہ چھُ؟ اَمہِ پَتہٕ مےٚ عقل دِژمو, یہِ کیٛازِ چھُو نہٕ استعمال کَران؟ یہِ کٔرِو استعمال, سوٗنٛچِو, غور کٔرِو, گَرَے منٛز گٔژھِو, رِسٲرٕچ کٔرِو, تحقیٖق کٔرِو. بٔلکہِ کیٛاہ چھُ, بَل کالوٗ مِثل ما کال اولوٗن, اورٕ چھِ وَنان بیٚیہِ تہِ, یہِ پَتہٕ وَتہٕ وَنان تی چھِ وَنان اورٕ بیٚیہِ. کیٛاہ وَنان, تُہۍ کَتھ چھِو أسۍ وَنان جنت جہنم, کالوٗ ایزا مِترا, کیٛاہ أسۍ ہا ییٚلہِ مَرو, وۄنۍ کُنہ تُرابا, تَمہِ ساتہٕ گژھان میٚژِ سۭتۍ میٚژٕے, رَلو میٚژٕے گٔے بَنہِ اَسہِ. وۄنۍ ایٖزاما, بیٚیہِ روزان أڑجہِ پیٖنٛتی ییٚتہِ, أڑجہِ کھنٛگر, اینا لَمہ بوٗز أسۍ یِمو بیٚیہِ دُبارٕ تُلنہٕ, یہِ کِتھ پٲٹھۍ چھُ مُمکِن بیٚیہِ مٔنٛزۍ زِنٛدٕ کَرنہٕ؟ یی وَنان اورٕ, یِم چیٖز نہٕ وٕچھے نہٕ اِنسان کِتھ پٲٹھۍ بَنیومُت, ژٕ بَنومُت کِتھ پٲٹھۍ. اگر ژٕ وٕچھکھ پنٛنِس بَننَس پٮ۪ٹھ, ژےٚ تَرِہی پانَے فِکرِ بِگٲڑِتھ کِتھ پٲٹھۍ تَگہِ تٔمۍ سٕے خۄدایَس سُہ بیٚیہِ بَناوُن ییٚمۍ گۄڈنٮ۪تھ بَنونَکھ. اَمہِ پَتہٕ وَنان تکبر سر, ٹھٹھٕ کَران کَران وَنان لَکَت وُ عِدنا نہنہٕ وۄنۍ آو بانا حظ اَمہِ قبل, یِم کَتھٕ چھِ اَسہِ وَنِمَژٕ برونٛٹھ, اَسہِ تہِ آو وَننہٕ سانٮ۪ن آبا اجدادَن تہِ ٲسۍ یِمَے کَتھٕ وَنان, یہِ حظ چھِ بٔلۍ سورُے. اِن حظا اِلّا اَسا تُر الاولیٖن, اَمہِ پَتہٕ وَنان اَسان اَسان ٹھٹھ کَر, یِم گٔے پاچا کَتھٕ, یِم گٔے اَفسانہٕ, یِم کَتھٕ, یِمَن کیٛاہ ہٮ۪کہِ آز کیٛاہ ساینَسی دورَس منٛز چھا یِم چیٖز چَلان؟ أمِس بِچٲرۍ سُنٛد پَتہٕ قۄران کیٛاہ گوٚو, اِسلام کیٛاہ گوٚو, ریٚلِجَن کیٛاہ گوٚو, ریٚلِجَس فِلاسفی کیٛاہ گٔے, تہٕ ساینَس آز اِنَسٹرٛوٗمٮ۪نٛٹ کیٛاہ گوٚو, یہِ چھُ ساروِنٕے نابَلَد, چھٔلِتھ تہٕ چھوٚکِتھ دعوا چھِ کَران تھٲیِتھ تہٕ بٔڑۍ میٛٲنۍ پٲٹھۍ, حقیٖقت نِش چھُ بے خبر. یُس غور کَرِ, یُس زَن قۄران شریٖف بُنیٲدی مضموٗن چھُ غور و فِکِر کَرُن, تٔمِس یہِ سٲری حقائق گژھن تٔمِس برونٛہہ کَنہِ آیا, یُس زَن قۄران شریٖف وَنٲنی چھُ سَنوٗری یِم آیا تِنا فِل آفاق کے وفیٖن فُسِم, اَن قریٖب ہاوو أسۍ یِمَن پَنٕنۍ نِشٲنی فِل آفاق یَتھ کایناتَس منٛز, وفی انفُسِم یِہِنٛدٮ۪ن نفسَن منٛز تہِ, حتا یَتھ بَین لَہُم اَن الحق, یِمَن سَپدِ پانَے وَزِ یِہوٚے ٲس حقیٖقت یہِ قۄرانَن بیانَس کٔرمٕژ. تہٕ یہِ چھِ تعجُب تہٕ بٔڑ اَکھ کَتھ چھِ, یِم کَتھ چھِ یُس زَن غور کٔر 1400 ؤری برونٛٹھ آمژٕ وَننہٕ, ییٚمہِ ساتہٕ أسۍ قۄران شریٖف پَران چھِ. مےٚ ؤنۍ تو, بہٕ چھُس اَکثر پَنٕنٮ۪ن طالبہِ علمَن پرٛژھان, ییٚمہِ ساتہٕ أسۍ کَتھ آسان کَران پَنٕنٮ۪ن کَلاسَن منٛز ڈِسکَس آسان کَران, بہٕ چھُس دَپان اَکھ چیٖز کٔرۍزیو مےٚ ہٮ۪لٕپ. قۄران شریٖف پَران پَران اگر تۄہہِ کُنہِ آیہِ کٔریٖمَس متعلق یہِ محسوٗس گوٚو کہِ یہِ آیت چھِ 1400 ؤری برونٛٹھ نٲزِل گٔمٕژ, پٕلیٖز اِنفارم مےٚ, بہٕ گوس تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار اگر تُہۍ مےٚ کُنہِ آیتَس متعلق یہِ آیت 1400 ؤری برونٛٹھ نٲزِل گٔمٕژ, تِکیٛازِ مےٚ چھَنہٕ تِژھ آیت وٕنہِ تانۍ قۄران شریٖفَس منٛز لٔبمٕژٕے. مےٚ ییٚمہِ ساتہٕ قۄران شریٖف پوٚرمُت چھُ, مےٚ چھُ محسوٗس گوٚمُت یہِ آیت چھِ وٕنہِ مے پٮ۪ٹھ, اَسی پٮ۪ٹھ, سانہِ خٲطرٕ, سانہِ زمانہٕ مُطٲبِق نٲزِل گٔمٕژ. یہِ چھُ قۄران شریٖفُک اعجاز, اس لیے چھُس بہٕ تِمن وَنان اگر تۄہہِ کُنہِ آیتَس مُتعلِق محسوٗس گژھِ 1400 ؤری پٮ۪ٹھ, مےٚ ؤنۍ تَتھ, بہٕ روزٕ تُہُنٛد شُکُر گُزار. تِکیٛازِ مےٚ چھُنہٕ وٕنکٮ۪ن پَنٕنِس قۄرانی کیریرَس منٛز تِژھ کانٛہہ آیتہ نظرِ گٔمٕژ کیٚنٛہہ تہِ. قۄران شریٖف چھُ صدق اللہ العظیٖم و صدق رسوٗلُ النبی الکریٖم والحمد للہ رب العالمین.